السلام علیکم ورحمۃ اللہ وبرکاتہ۔ اللہ تعالیٰ تھٲوِن یِمن تمام ماجٮ۪ن بیٚنٮ۪ن سلامت، یِمو پنٕنۍ زیورات کٔڑۍ۔ ییٚمۍ بیٚنہِ دِتۍ 50,000 رۄپیہِ۔ اللہ تعالیٰ کٔرِنَس یہِ نذرانہٕ قبوٗل۔ گۄڈٕ وٕچھِو یہِ ویٖڈیو، اَمہِ پتہٕ کرو أسۍ مزید برونٛہہ کُن کتھ۔ ڈائریکٹلی وَنو کہِ سون اسلام چھُ دعوت۔ تَمہِ خٲطرٕ اکھ کوٗشِش چھِ أسۍ کران کہِ سانہِ طرفہٕ گژھِ اکھ حقیٖر اکھ مدد، مدد کیٛاہ وَنہٕ بہٕ اَتھ؟ اَتھ وَنہٕ بہٕ حقیٖر کوٗشِش اکھ، کہِ یُس زَن أسۍ پننِس یِمن، کیٛاہ چھِ اَتھ وَنان، یِمن ایرانَس کرو أسۍ پننہِ طرفہٕ اکھ سُہ پیش۔ اَتھ سلسلس منٛز چھِ اَسہِ ییٚتٮ۪تھ یہِ لۄکٕٹ بچی اکھ، یِمو زَن پننہِ طرفہٕ اکھ کنٹریبیوٗشن چھُ اکھ، تہٕ مگر بہٕ وَنہٕ نہٕ کہِ یہِ چھُ أمۍ سٕنٛدِ طرفہٕ اکھ بوٚڑ کنٹریبیوٗشن، تِکیٛازِ یہِ چھُ اکھ 50,000 چھُ یہِ پانہٕ دِوان، ہارڈ أرنڈ منی چھُ 50,000 أمۍ سٕنٛدِ طرفہٕ کران۔ تہٕ أمۍ سٕنٛزِ سلامتی خٲطرٕ، بیٚیہِ أمۍ سٕنٛدٮ۪ن بچن ہٕنٛز سلامتی خٲطرٕ، بیٚیہِ أمۍ سٕنٛدِس فادرس، یُس زَن چھُ ہاوان پویس خوٗن چھُ، پویس خوٗن چھُ پویس طریٖقہٕ پونٛسہٕ کماوان تہٕ پویس وَتہِ منٛز خرٕچ کران۔ تہٕ تٔمۍ سٕنٛدِ اَمہِ خٲطرٕ کٔرِو بابا بُلند صلوات۔ اللهم صل على محمد وآل محمد وعجل فرجهم۔ اَسہِ زٕ میسیج اَسہِ تہِ، یُس زَن أسۍ اَتھ منٛز انشاءاللہ کامیاب گژھو، پننہِ طرفہٕ اکھ حقیٖر کوٗشِش کرو کہِ أسۍ گٔژھۍ اَتھ منٛز کامیاب گژھٕنۍ۔ تہٕ انشاءاللہ۔ اَسہِ پَزِ وٕنکیٚس سارنٕے یُن برونٛہہ، چاہے سانہِ ماجہِ چھِ، بیٚنہِ چھِ، بٲے چھِ، کانٛہہ تہِ بُزرگ چھُ، اَتھ چھُنہٕ ضروٗری کہِ اَتھ چھُ واریاہ ہیوٗج ایماوُنٛٹ دیُن۔ یہِ ییٚمِس آسہِ ہوٚبہٕ سُہ دی، چاہے 500، 200، 1000، اَسہِ پَزِ وٕنکیٚس کَرُن یہِ ایرانَس۔